پنٕنۍ زٮ۪و، پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن میانہِ طرفہٕ لولہٕ بوٚرُت تہٕ مایہِ بوٚرُت سلام۔ ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ۔ اللہ تعالیٰ تھٲینو صحیح سلامت اور زُو تہٕ دوٗر پٲٹھۍ۔ آز چھُ مےٚ تُہنٛدِ باپتھ حسبِ روایت، حسبِ معموٗل، حسبِ دستوٗر بیٛاکھ اکھ کٲشِر دٔلیٖل أنمٕژ۔ تَتھ دٔلیٖلہِ چھُ ناو شب بیدٲری۔ دٔلیٖل شروٗع کرنہٕ برٛونٛہہ چھُس بہٕ سارنٕے گُزٲرِش کران زِ چینل کٔرِو سبسکرائب، سۭتۍ کٔرِو تُہۍ یِم دٔلیٖلہٕ باقین تام تہِ شیئر، یُتھ تِم تہِ ہٮ۪کن یِم دٔلیٖلہٕ بوٗزِتھ۔ تہٕ سٲنۍ یُس زن عزیٖز دٔلیٖل شب بیدٲری چھِ، ؤلِو بوزو تیٚلہِ یہِ دٔلیٖل۔ دپان، أکِس شہرس اوس دۄہے اکھ دیو یِوان۔ یہِ اوس اتہِ کٮ۪ن روزن والٮ۪ن سٮ۪ٹھاہ تنگ کران۔ وۄنۍ اوس یِمو وعدٕ کوٚرمُت زِ محاورٕ آسو أمِس فٲصلہٕ کٔرِتھ اکھ انسان دِوان۔ یِتھ کٔنۍ گٔیہِ وٲرۍ واتان واتان امہِ شہر کِس پادشاہس تہِ۔ پادشاہس اوس کُنُے نیٚچوٗ۔ پادشاہ گوٚو سٮ۪ٹھاہ تنگ۔ أمۍ دوٚپ، بہٕ ہے کرٕ تہٕ کرٕ کیٛاہ؟ نیٚچوٗ چھُم کُنُے، پان ہے دِمہٕ تہٕ پتہٕ کیٛاہ وٕچھِ؟ اتھ فِکرِ منٛز اوس دۄہ راتھ گلان، تِکیٛازِ دۄہ ٲسِس نزدیٖک نزدیٖک یِوان۔ أتھۍ اندر گوٚو اکہِ دۄہ اکھ فقیٖرا اکھ پٲدٕ۔ فقیٖرن ووٚن، مےٚ چھےٚ اکھ کتھ کٕنٕنۍ، اتھ ما چھُ کانٛہہ خریٖدار؟ دپان، واتان واتان ووت کٔمۍ تام پٲٹھۍ، کٔمۍ تام طریٖقہٕ یہِ پادشاہس نِش۔ پادشاہن دوٚپُس، فقیٖرٕ، کیٛاہ کتھ چھے کٕنٕنۍ؟ بہٕ ہٮ۪مے وُنۍ مٔلۍ۔ فقیٖرن دوٚپُس، یُس دِیَم رۄپیہِ 100، تس ونہٕ یہِ کتھ۔ پادشاہن ووٚن وزیرس زِ رۄپیہِ 100 اَن فوراً، تِکیٛازِ فقیٖرس نِش کتھ لبٕنۍ چھِ ضروٗری۔ فقیٖرن ییٚلہِ رۄپیہِ 100 روٚٹ تہٕ أتی ووٚننس، اگر کٲنٛسہِ شخصس مُشکِل آسہِ بُتھِ پیوٚمُت یا دوس آسٮ۪س لبُن یا ژھانٛڈُن آسٮ۪س، سُہ کٔرِن سا تیٚلہِ شب بیدٲری، بیٚیہِ گژھِ دُشمنس یزتھ کرُن۔ پادشاہن دوٚپ وزیرن زِ مشیرن زِ یہِ کتھ کٔرِو سا نوٹ۔ فقیٖر گوٚو پانس رۄپیہِ 100 ہٮ۪تھ تہٕ پادشاہ چھُ سٮ۪ٹھاہ پریشان، تِکیٛازِ دۄہ ٲسِس نزدیٖک۔ نہ چھُس دۄہس آرام تہٕ نہ چھَس راتس نِندٕر۔ أتھۍ اندر پیٚیہِ أمِس فقیٖر سٕنٛز کتھ یاد تہٕ درٛاو کینٛہہ وزیٖر ہٮ۪تھ شبانہٕ شہرس أنٛدۍ أنٛدۍ گشتس۔ پادشاہ چھُ گشتہٕ دِوان دِوان تہٕ سورُے وٕچھان حال کیٛاہ چھُ۔ دپان، أتھۍ منٛز چھِ وٕچھان، أڑۍ چھِ شۄنٛگمٕتۍ، أڑۍ چھِ ودان، أڑۍ چھِ گٮ۪وان۔ یِتھ پٲٹھۍ گوٚو یہِ پھیران پھیران تہٕ واتان واتان ووت أکِس ژھیٚیہِ پارِ نکھٕ تل۔ دپان، یۄس دوٗر کُن اکہِ گامہٕ یا قصبہٕ نٮ۪بر ٲس۔ پادشاہن تہٕ وزیرن آیہِ یِمے زن گاشہِ زُتنہِ ہِش نظرِ تہٕ یِم درٛایہِ أتھۍ کُن۔ دپان، دوٗرے ٲسۍ وُنہِ، یِمو بوٗز اتہِ کتھٕ گژھان، منٛزٕ ودُن تہٕ منٛزٕ اسُن تہِ۔ اتھ ژھیٚیہِ پارِ منٛز کُس اوس؟ پادشاہ روٗد یہِ اکہِ ترٛیٚیہِ کِنۍ وٕچھان۔ اتھ اندر ٲس اکھ بٔڑ موج تہٕ بیٚیہِ أہنٛدۍ شُرۍ کینٛہہ۔ پادشاہ روٗد یہِ سورُے وٕچھان تہٕ یِم شُرۍ ونان ماجہِ زِ، موجی، ژٕ کیٛازِ چھکھ منٛزٕ ودان تہٕ منٛزٕ چھکھ ژھۄپہٕ کران؟ بُڈٕ ماجہِ ووٚنُکھ، الا گوٚبریو شۄنٛگِو، تۄہہِ کیٛاہ اور سَزُن؟ مگر شُریو مونہَس نہٕ کینٛہہ، تِمو لوگ اَتھ سٮ۪ٹھاہ نیاے تہٕ ٲخٕر گٔے یہِ مجبوٗر تہٕ ووٚننکھ، دوٚپنکھ، بوٗزِو، یُس اَسہِ پادشاہ چھُنا، تٔمِس بِچارَس چھِ وٕنکٮ۪س سٮ۪ٹھاہ پریشٲنی، تِکیٛازِ تٔمِس بِچٲرِس چھِ اَکُے نیٚچوٗ تہٕ سُہ نیٚچوٗ چھُس کٲلۍکٮ۪تھ دٮ۪وَس دیُن۔ وۄنۍ چھَس تَوَے وَدان زِ سُہ بِچور کیٛاہ کَرِ۔ شُرۍ ؤتھِس، ہاے موج، تٔمِس چھے تَتھ کانٛہہ علاج؟ ماجہِ دوٚپنکھ، تَتھ ہا چھُ علاج۔ علاج ورٲے کُس چیٖز چھُ سمسارس منٛز؟ مگر تس کُس بِچٲرِس ونہٕ تہٕ کُس سوزن بہٕ تور؟ وۄنۍ سوزو تُہۍ، مگر تُہۍ چھِو وُنہِ لۄکٕٹۍ۔ پادشاہ اوس سٮ۪ٹھاہ رحم کران، مگر واز بِچارس مُصیٖبت بٔنِتھ۔ پادشاہن ییٚلہِ یِم کتھٕ بوزٕ، تٔمِس پیوٚو زخمن مرہم تہٕ پیٚیَس فقیٖر سٕنٛز کتھٕ یاد۔ تہٕ أتی ووٚنُن، فقیٖرن تہٕ درویشن ہٕنٛز کتھٕ چھِنہٕ خٲلی آسان۔ پادشاہس کیٛاہ تاب یی ہا یہِ بوٗزِتھ، ییٚلہِ تٔمۍ بوٗز زِ پننِس دٲدِس چھُ علاج۔ دپان، سُہ ژاو وزیٖر ہٮ۪تھ بَرٕ کِنۍ اندر۔ بُڈٕ گٔیہِ سٮ۪ٹھاہ حٲران تہٕ کٔرٕن ژھۄپہٕ۔ پادشاہ اوس گرِ درٛامُت پلو بدلٲوِتھ۔ بُڈٕ موج تہِ زانہِ ہَس نہٕ کینٛہہ۔ أتی ووٚنُن بُڈٕ ماجہِ، موج، یِم کتھٕ ژٕ وٕنۍ ونان ٲسٕکھ پننٮ۪ن شُرٮ۪ن، یِم کتھٕ وَن ژٕ مےٚ۔ یا بہٕ یِمے پگاہ سۭتۍ پادشاہس نِش تہٕ تٔمسٕے وَن، تٔمِس گژھِ ہا یہِ مُشکِل حل۔ سُہ دِیی سٮ۪ٹھاہ مال دولت تہٕ ژٕ کرکھ عُمرِ آرام۔ بُجہِ ماجہِ ووٚنُس، ژےٚ کیٛاہ وَنَے گوٚبریا، دود کیٛاہ چھُ آسان؟ گوٚبرٕ وولُے زانہِ گوٚبرٕ دود کیٛاہ گوٚو۔ ژٕ آکھ خبر کتہِ پٮ۪ٹھ، ژےٚ کیٛاہ وَنَے ژیٖر؟ بادشاہن تہٕ وزیرن، یِم معموٗلی پلون منٛز درٛامٕتۍ ٲسۍ، کٔرہَس سٮ۪ٹھاہ عاجزٲری۔ تہٕ أتی ووٚنہَس زِ یِہوٚے ہسا چھِ بادشاہ تہٕ أسۍ چھِ أمۍ سٕنٛز وزیٖر۔ أسۍ چھِ وٕنکٮ۪س رۄخ بدلٲوِتھ دربٕدر اَمی موٗجوٗب درٛامٕتۍ زِ أسۍ ژھانٛڈو اَتھ دٲدِس کانٛہہ علاج۔ بادشاہن ووٚنُس، "گوٚبرٕ دٲدۍ واتنوونس بہٕ یور۔" دپان، بُجہِ ماجہِ بیٖٹھ نہٕ یہِ کتھ کِہیٖنۍ تہٕ تٔمۍ ووٚننس، دوٚپنس، "ہے، مےٚ وَن تہٕ اکھ کتھا، یِم حیٖلہٕ مہٕ کر ژٕ مےٚ کینٛہہ۔ بادشاہ کتہِ آسہِ وٕنکٮ۪س شبانہٕ پھیران؟" بادشاہن ووٚننس قسم ہٲوِتھ، دوٚپنس، "ہے موجی، بہٕ چھُسے قسم ہاوان، یِمے چھِ میٲنۍ وزیٖر تہٕ بہٕ چھُس بادشاہ۔" دپان، بُجہِ ماجہِ ییٚلہِ پس ہِش بیٖٹھ، ادٕ ہیوٚت تٔمۍ دُبارٕ داستان ونُن۔ بادشاہن دوٚپنس، "یہِ گٔے میٲنۍ وٲج، یۄس ہٮ۪تھ ژٕ پگاہ دربارس منٛز یِکھ تہٕ وۄنۍ وَن ژٕ دٮ۪وٕ سٕنٛدِ دوٗر گژھنُک علاج کیٛاہ چھُ؟" دپان، بُجہِ ماجہِ ووٚننس زِ یپٲرۍ سُہ دٮ۪و یِوان چھُ، تتھ مٲدانس منٛز گژھِ اکھ شیٖشہٕ خانہٕ بناونہٕ یُن، یُس سٮ۪ٹھاہ تھوٚد گژھِ آسُن۔ اتھ گژھِ شیٖشوٗ دروازٕ تھاونہٕ یُن، سُہ شیٖشہٕ یتھ منٛز پنٕنۍ شکل لبنہٕ آسہِ یِوان۔ اتھ مٲدانس منٛز گژھن رنگا رنگ خانچہِ تیار یُن کرنہٕ۔ یُتھُے سُہ دٮ۪و یِیہِ، سُہ آسہِ سٮ۪ٹھاہ بۄچھِ ہوٚت، تٔمِس گژھِ برونٛہہ کُن تیار کٔرِتھ تھاونہٕ یُن۔ لُکھ گژھن آسٕنۍ سٲری پننٮ۪ن پننٮ۪ن گرن گٲمٕتۍ۔ یُتھ دٮ۪و یِیہِ، سُہ آسہِ بۄچھِ ہوٚت تہٕ لاگہِ یہِ خانچہِ کھیوٚن۔ أتھۍ منٛز گژھِ بادشاہ یُن تہٕ گژھِ اتھ شیٖشہٕ کِس دروازس نِش روزُن تہٕ دٮ۪وس گژھِ کرٛیک دیُن تہٕ ونُن، "ژےٚ چھیٚیہِ خبر، اسہِ آو چانہِ کھۄتہٕ تہِ بوٚڑ بیٛاکھ، ییٚمۍ أسۍ زیادَے تنگ کٔرۍ، مگر پنُن وعدٕ پوٗرٕ کرنہٕ خٲطرٕ کوٚر اسہِ یوٗت انتظام۔" بُجہِ ماجہِ ووٚنُس، "دٮ۪و ییٚلہِ لاران لاران یِیہِ، سُہ یُتھُے ٲس مُژراوِ، بادشاہ گژھِ شیٖشُک دروازٕ پانس کُن پھیرُن تہٕ أہنٛز زیوِ کُن نظر کرٕنۍ۔ أمِس یِیہِ سورُے عالم، تمام جاندار، پرندن، چرندن ہُنٛد بول بوش ترٮ۪س فِکرِ أمۍسٕے بادشاہس۔ دٮ۪و یُتھُے پنُن ٲس مُژرٲوِتھ یِیہِ، سُہ وُچھِ پنٕنۍ شکل شیٖشہٕ کِس برس منٛز تہٕ أتھۍ سۭتۍ وُچھان وُچھان گژھِ سُہ مٔرِتھ تہٕ بادشاہس بنہِ نجات بجہِ بلایہِ نِش۔" بادشاہ گوٚو یی سورُے بوزان تہٕ درٛاے بُجہِ ماجہِ نِش رۄخصت ہٮ۪تھ۔ دپان، صُبحن ییٚلہِ گاش پھوٚل، بادشاہن دیُت حُکُم، دیوار، شیٖشہٕ دروازٕ تہٕ بیٚیہِ آیہِ رنگا رنگ خانچہِ تیار کرنہٕ۔ دپان، دۄہ جورا گٔیہِ، لُکھ گٔیہِ سٲری پنُن پنُن گرٕ واپس، تہٕ وۄنۍ روٗدۍ صرف بادشاہٕے یوت اتہِ۔ دٮ۪و آو نظرا گُزرا کٔرِتھ تہٕ ژاو یہِ دیوارس اندر تہٕ بادشاہن کوٚرُس دروازٕ بنٛد تہٕ ووٚننس کرٛیک دِتھ زِ چون وعدٕ کریو اسہِ پوٗرٕ، مگر اسہِ پیوٚو چانہِ کھۄتہٕ تہِ بیٛاکھ بوٚڑ دٮ۪و وٲتِتھ۔ دٮ۪و آو ٲس مُژرِتھ، دپان، بادشاہس لاران لاران یُتھُے نزدیٖک ووت، دروازس نِش وٲتِتھ وُچھِن پنٕنۍ شکل شیٖشہٕ منٛز۔ بادشاہس ٲس أہنٛز زٮ۪و وُچھِنۍ، تٔمۍ وُچھ سُہ تہٕ دپان، دٮ۪وس گوٚو پنٕنۍ شکل وُچھِتھ ہٲبتھ تہٕ گوٚو مٔرِتھ۔ ییٚلہِ أمۍ وُچھ پنٕنۍ شکل، دپان، شیٖشہٕ کِس برس منٛز ییٚلہِ أمۍ پنٕنۍ شکل وُچھ تہٕ یہِ گوٚو مٔرِتھ۔ بادشاہ گوٚو سٮ۪ٹھاہ خۄش، آو وۄنۍ پنُن گرٕ واپس۔ دپان، بُڈ اننٲوٕن ناد دِتھ تہٕ دِتنس رۄپیہِ لچھ جورا۔ بادشاہن گوٚو سٮ۪ٹھاہ خۄش تہٕ اتھ خوشی منٛز کوٚر أمۍ خٲرات تہِ۔ دپان، امہِ غمہٕ منٛز نیٖرتھٕے یُتھُے یہِ درٛاو، یِتھے پٲٹھۍ چھِ دۄہ دۄہ گژھان، دپان، سُہ فقیٖر پیوٚو بیٚیہِ وٲتِتھ تہٕ آو بادشاہس نِش۔ دوٚپنس، یُس دِیَم رۄپیہِ 100، تس ونہٕ بیٛاکھ کتھ۔ یُس دِیَم رۄپیہِ 100، تس ونہٕ بیٛاکھ کتھ۔ دپان، بادشاہن دیُتنس رۄپیہِ 100 تہٕ دپان، أمۍ دوٚپنس، کیٛاہ ووٚننس؟ دوٚپنس، ژکھ گژھِ ژاپٕنۍ، یعنی شرارتہٕ وِزِ گژھِ برداشت کرنہٕ یُن۔ دپان، بادشاہن تھٲو یہِ کتھ یاد، تِکیازِ أمۍ ٲس برونٛٹھٕے أمۍ سٕنٛز زٕ کتھٕ سرٕ کرِمژ۔ وۄنۍ روٗز صرف یِہوٚے اکھ کتھ زِ شرارتہٕ وِزِ گژھِ ژکھ یِنۍ ژاپنہٕ۔ بادشاہ اوس سٮ۪ٹھاہ پیٖرٕ مرد تہٕ دپان، ریش اوسُس سٮ۪ٹھاہ سفید گوٚمُت۔ أمۍ ووٚن پننہِ خاندارنہِ زِ مےٚ متھ تہٕ مٲنٛز رژھا اکھ یتھ ریشس۔ بادشاہس چھِ وۄنۍ سارنٕے بولٮ۪ن ہٕنٛز خبر تہٕ بیٚیہِ چھُس بُجہِ ماجہِ ووٚنمُت زِ اگر سِر ونکھ کٲنٛسہِ، ژٕ مرکھ تمی ساتہٕ۔ یُتھُے بادشاہ سٕنٛز خاندارِنۍ آیہِ مٲنٛز لاگنہِ، دپان، اَمی ساتہٕ آیہِ زٕ مچھِ، اکھ نر تہٕ بیٛاکھ ٲس مادٕ مچھ۔ تہٕ دپان، ییٚمہِ ساتن یہِ أمۍ سٕنٛز رٲنۍ، یعنی بادشاہ سٕنٛز یُس زن خاندارِنۍ چھِ، سُہ چھُ تٔمِس مٲنٛز لاگان، دپان، اتہِ چھِ یِم مچھِ زٕ تہِ پانہٕ ؤنۍ کتھٕ کران۔ تہٕ یِمن مَچھَن دۄن ہٕنٛز کَتھ چھِ یِوان صرف کٔمِس سمجھ؟ یہِ چھِ یِوان بادشاہس سمجھ۔ أمِس چھِنہ تمام چٔرِندن پٔرِندن، یِم تہِ کیٚمۍ کرٛیٖلۍ چھِ، یِہٕنٛز زبان یِوان سمجھ۔ دَپان، یِم چھِ وَنان پانہٕ ؤنۍ کیٛاہ؟ دَپان، یہِ مادٕ مٔچھ چھِ، یہِ چھِ وَنان کٔمِس؟ نَرَس۔ دَپان چھِ، ژٕ کَر تہٕ کٲم، ژٕ اَن تہٕ اَمہِ منٛز، وٕچھ کِتھ پٲٹھۍ چھِ یِم پنٛنِس أمِس خانٛدارَس مَتھان مٲنٛز ریٚشَس، ژٕ اَن تہٕ اَمہِ منٛز کَمٕے پیوٗنٛتاہ اَکھ، مٲنٛزِ پیوٗنٛتاہ اَکھ، بہٕ تہِ مَتھٕ ہا۔ دَپان، ہُہ چھُس نہٕ گۄڈٕ مانان کینٛہہ، نَر مٔچھ چھِنہٕ مانان أمِس کِہیٖنۍ، تہٕ مگر ییٚلہِ مجبوٗر چھُ کَران تہٕ ٲخٕر چھِ گژھان۔ دَپان، یُتھُے یَتھ مٲنٛزِ ڈُلِس نِش نزدیٖک چھِ یہِ گژھان، تہٕ أسۍ چھِ یِوان مٲنٛزِ پیوٗنٛتاہ اَمہِ منٛز تُلُن، تہٕ دَپان، یہِ چھُ گژھان مٲنٛزِ منٛز تہٕ مَران چھِ یہِ أتی۔ تہٕ یُس ہُہ مادٕ مٔچھ چھِ، دَپان، سُہ بِچٲر چھِ سٮ۪ٹھاہ زار زار وَدان۔ دَپان، بادشاہ اوس یہِ سورُے بوزان، أمِس اوس یہِ سورُے فِکرِ تَران، أمِس آو اَسُن تہِ، تہٕ دِلَس منٛز چھِ سونٛچان، أمِس مَچھِ اوس قضا، مگر بٲیِس کیٛاہ سَپدُس؟ بیٚیہِ ژوٚلُس اَسُن نیٖرِتھ۔ خانٛدارِنۍ ؤژھٕس، مےٚ وَن فوراً زِ ژٕ کیٛاہ چھُکھ اَسان، ژٕ کیٛازِ چھُکھ سونٛچان تہٕ ژٕ کیٛاہ چھُکھ اَسان؟ اگر نہٕ ژٕ وَنَکھ، بہٕ ژَلَے وٕنۍ۔ بادشاہ گوٚو سٮ۪ٹھاہ تنٛگ زِ وَنہٕ ہے بہٕ ییٚمِس تہٕ وَنہٕ کیٛاہ؟ ہرگاہ بہٕ وَنَس تہِ، تیٚلہِ مَرٕ بہٕ۔ وۄنۍ اگر بہٕ مَرٕ، بہٕ کیٛازِ تھاوٕ پَتھ کُن کینٛہہ؟ دَپان، أمۍ دیُت حُکُم أمِس، دوٚپنَس کیٛاہ؟ دوٚپنَس، خزانہٕ گژھن یِنۍ تقسیٖم کرنہٕ لوٗکَن منٛز، باغن ہُنٛد پَن گژھن یِمَن جاناوارَن یُن کھٮ۪ن دِنہٕ۔ بادشاہَن ییٚلہِ یہِ حُکُم دیُت تہٕ دَپان، أتی درٛاو یہِ نٮ۪بَر وۄنۍ، دوٚپُن، وٕچھِ ہا بہٕ نیٚبرٕ کُن، دِمہٕ ہا نظرا وظرا پنٛنہِ مالکان منٛز نٮ۪بَر۔ مگر اَتھ پنٛنِس أمِس فٲصلَس پٮ۪ٹھ چھُ أمِس سٮ۪ٹھاہ پشیمان چھُ یہِ، یہِ چھُ پشتاوان۔ مگر وۄنۍ کَرِ ہا کیٛاہ؟ وۄنۍ کوٚر أمۍ زنان ہٕنٛدِ موٗجوٗب یہِ۔ دَپان، أتھۍ منٛز یُتھُے یہِ نٮ۪بَر درٛاو، أمۍ وُچھ اَتہِ دوٗرِ اَکھ نَر روٗس تہٕ بیٚیہِ اَکھ مادٕ روٗس کٔٹ۔ دَپان، یُس یہِ مادٕ چھِ، أمۍ ووٚن پنٛنِس نَر روٗسَس، دوٚپنَس، ہے، کٲم کَر تہٕ مےٚ دِ تہٕ ہُمہِ کُلہِ پٮ۪ٹھ ہُہ تھزرٕچ لٔنٛڈ وٲلِتھ، بہٕ کھٮ۪مہٕ ہا یِہوٚے۔ دَپان، بادشاہ چھُ دوٗرِ دوٗرے وٕچھان، چوٗنٛکہِ أمِس چھِ وۄنۍ سارنٕے یِمَن جاناوارَن تہٕ جانوَرَن ہٕنٛز سارنٕے ہٕنٛز زبان یِوان سَمٕجھ۔ دَپان، یہِ چھُ منظر وٕچھان۔ دَپان، یُتھُے نَر روٗس ہیوٚر کھوٚت، أمۍ وٲج یہِ تھزرٕچ لٔنٛڈ أمِس خٲطرٕ۔ دَپان، ییٚلہِ بۄن وٲلِن، دَپان، یہِ گٔے اَتہِ اوس نزدیٖکٕے اَکھ خندق اَکھ، اَکھ کرٛوٗل اَکھ۔ دَپان، یہِ لٔنٛڈ گٔیہِ أتھۍ منٛز بۄن۔ دَپان، یُتھُے یہِ اَتھ منٛز بۄن گٔیہِ، یُس یہِ مادٕ چھِ، یہِ چھِ أمِس وَنان، دَپان چھَس، ہے، مےٚ دِ یہِ اَمہِ منٛز تہِ کھٲلِتھ۔ ہُمۍ ووٚننَس، أمِس کھوٚت سخ شرارت اَتھ پٮ۪ٹھ، دوٚپُن، ہے، اَکھ دِژ أمِس تھزرَس پٮ۪ٹھ وٲلِتھ۔ دوٚپنَس، وَس تہٕ کھےٚ۔ دَپان، ییٚلہِ أمِس زیادَے أمۍ کٔر، أمِس زبردست تنٛگ کوٚر أمۍ یہِ نَر، دَپان، نَرَن تُل تہٕ دیُت أمِس دَکہٕ کَتھ منٛز؟ أتھۍ کرٛیٖلِس منٛز۔ تہٕ ووٚننَس، دوٚپُس، وَنیومَے نا، اورٕ نَے کھسہِ نہٕ کٕہٕنۍ، لہذا کٔرِتھ کھےٚ أتھۍ۔ دَپان، بادشاہ چھُ یہِ سورُے ماجرٕ وٕچھان دوٗرِ دوٗرے۔ أمِس توٚر فِکرِ، دوٚپُن، ہے، أکۍ حیوانَن دیُت پنٛنِس زنانہِ سبق۔ بہٕ کیٛازِ چھُس نہٕ کران کٲم؟ بہٕ چھُس نہٕ پنٕنۍ زنان ژھٕنان مٲرتھٕے۔ یہِ چھِ سۄے زنان، ییٚمۍ أکِس اَسنَس پٮ۪ٹھ، مےٚ ترٛایو صرف اَسُن، اَسنَس پٮ۪ٹھ مےٚ یوٗتاہ نۄقصان واتنایو۔ اگر مےٚ بیٚیہِ آسہِ ہا کوٚرمُت کینٛہہ، تیٚلہِ چھَنہٕ کَتھٕے۔ دَپان، بادشاہ سٕنٛزِ زنانہِ ییٚلہِ یہِ بوٗز، دَپان، سۄ آیہِ بُدِ بُدِ دِوان تہٕ گُلۍ گنٛڈان گنٛڈان بادشاہَس۔ دوٚپنَس، ہے، مےٚ دِ معٲفی، مےٚ گٔے غلطی، بہٕ کَرٕ نہٕ دُبارٕ یِژھ غلطی کِہیٖنۍ۔ دَپان، اَمہِ پَتہٕ کوٚر أمِس بادشاہَن معاف تہٕ دوٚپنَس، دُبارٕ گژھِ نہٕ غلطی کَرٕنۍ کینٛہہ۔ دَپان، یُس یہِ بادشاہ چھُ، أمۍ دیُت حُکُم زِ جنٛگلی حیوان گژھن باغو اَندَر یکدم کَڑنہٕ یِنۍ، سٲری باغ گژھن بیٚیہِ برٛونٛہِم پٲٹھۍ شیرنہٕ تہٕ پٲرنہٕ یِنۍ۔ وۄنۍ پیٚیہِ بادشاہَس فقیٖر سٕنٛز کَتھ یاد، دوٚپُن، اگر نہٕ مےٚ تاب کریو، مےٚ کریو پنٛنِس پانَس یوٗت نۄقصان۔ تہٕ گوٚو پنٛنِس کٔرمٕتِس پٮ۪ٹھ پشیمان۔ أتی روٗد وَنان زِ ژَکھ گژھِ ژاپٕنۍ تہٕ شب بیدٲری منٛز چھُ سٮ۪ٹھاہ فٲیدٕ۔ یِتھ پٲٹھۍ سَپٕز یہِ دٔلیٖل ختم، تِم گٔیہِ توٗر تہٕ أسۍ آیہِ یور۔